تیٚلہِ رٲے سٲری، یِم ٲسۍ ہمراہ تیٚلہِ رٲے سٲری۔ رہبر معظم سٕنٛز تنہایی چھِ زانان زہرا۔ رہبر معظم سٕنٛز تنہایی چھِ زانان زہرا۔ پوٚتُر روٗدُم ما تیٚلہِ رٲے سٲری۔ پوٚتُر روٗدُم ما تیٚلہِ رٲے سٲری، یِم ٲسۍ ہمراہ تیٚلہِ رٲے سٲری۔ شہید بہشتی سردار قاسم بیٚیہِ پتہٕ رئیسی۔ شہید بہشتی سردار قاسم بیٚیہِ پتہٕ رئیسی۔ وعدس کوٚرُکھ وفا تیٚلہِ رٲے سٲری۔ وعدس کوٚرُکھ وفا تِم رٲے سٲری، یِم ٲسۍ ہمراہ تِم رٲے سٲری۔ حضرت زہرا ما ٲس آمٕژ تمہِ وِزِ لاران۔ حضرت زہرا ما ٲس آمٕژ تمہِ وِزِ لاران۔ بنٛد چٲنۍ سۄمبران تِم رٲے سٲری۔ یِم ٲسۍ ہمراہ تِم رٲے سٲری۔ حضرت زہرا ما ٲس آمٕژ تمہِ وِزِ لاران۔ بنٛد چٲنۍ سۄمبران تِم رٲے سٲری۔ یِم ٲسۍ ہمراہ تِم رٲے سٲری۔ لبنان، ایران، یمن، فلسطین، وُنہِ چھِ ژےٚ پرٛاران۔ لبنان، ایران، یمن، فلسطین، وُنہِ چھِ ژےٚ پرٛاران۔ لبنان، ایران، یمن، فلسطین، وُنہِ چھی ژےٚ پرٛاران، وُنہِ کیٛاہ ژٕ یِکھ نا تِم راے سانی، یِم ٲسۍ ہمراہ تِم راے سانی۔ رہبر معظم سٕنٛز تنہایی چھِ زانان زہرا۔ رہبر معظم سٕنٛز تنہایی چھِ زانان زہرا۔ پوٚترو ووٚدُم ما تِم راے سٲری، یِم ٲسۍ ہمراہ تِم راے سٲری۔ پیمٕتۍ سرِ راہ تِم راے سٲری، یِم ٲسۍ ہمراہ تِم راے سٲری، تِم راے سٲری۔ جزاک اللہ، جزاک اللہ، اللہ جزا خیر دِیِن تمام مومنن جوانن، یِمو تہِ انتظام کوٚر، یِمو تہِ مجلس ہُنٛد سایہِ کوٚر، یِم مجلس سایہِ آسن کران، واریاہ اجر دِوان جناب فاطمۃ الزہرا سلام اللہ علیہا پگاہ محشر کِس میدانس منٛز۔ أسۍ ییٚلہِ وٕچھان چھِ شہادتُک اکھ عظیٖم مقام چھِ، ییٚلہِ أسۍ وٕچھان چھِ، پننہِ جایہِ چھِ أسۍ تہِ فکر کران، دل چھِ رنجیٖد گژھان، کۭژاہ شہادت دِمو، کۭژاہ شہادت دِمو۔ علی لاریجانیَس ہیوٗ، تٔمِس شہیٖدَس ہیوٗ چھُ گژھُن اَسہِ نِش دوٗر۔ شہیٖد نصراللہ ہیوٗ اِنسان گژھُن دوٗر، عظمت وول اِنسان گژھُن دوٗر۔ صدر رئیسَس ہیوٗ صدر گژھُن دوٗر، سُہ یُس اوس جمہوٗری اسلامی ایرانُک صدر اوس۔ ییٚلہِ أسۍ وٕچھان چھِ، اَتٮ۪ن چھِ أسۍ فِکر کران، اَتٮ۪ن تہِ چھُ کربلا ہیٚچھناوان۔ ییٚلہِ حضرت زینب ٲسۍ یاد پاوان کربلاہَس منٛز، حضرت زینبن کیٛاہ ووٚن؟ ییٚلہِ تٔمۍ تہِ وٕچھ اَکہِ اَکہِ سٲری شہیٖد گژھان، تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚن، "فما رأیت الا جمیلا۔" تٔمۍ ووٚن، یزیٖدس کوٚرُن خطاب، "ژےٚ کیٛاہ چھُے باسان؟ یزیٖد، ژےٚ باسیٛا مےٚ کوٚر خاندان تباہ رسول خۄداے سُنٛد؟" أسۍ ہا چھِ وٕچھان تمام نوٗرٕے نوٗر چھُ اَسہِ ییٚتہِ اَتھِ یِوان۔ تِکیٛازِ جناب زینب چھِ ہیٚچھناوان اَسہِ، تُہۍ تہِ کٔرِو صبر یَتھ کائناتَس منٛز۔ اگر تۄہہِ باسان چھُ شہادتُک جذبہٕ کوتاہ بوٚڑ چھُ، شہادتُک طاقت کوتاہ بوٚڑ چھُ، حق خٲطرٕ قربٲنی دِنۍ کوتاہ بہتر چھُ۔ ییٚلہِ أسۍ وٕچھان چھِ جمہوریہ اسلامی ایرانس، أتھۍ اسلامیہ ایرانس منٛز ییٚلہِ پارلیمنٹ گۄڈٕنِچ چھِ لگان 1800 منٛز، دَپان ییٚلہِ گۄڈٕنِچ پارلیمنٹ لٔج، دَپان کٕہٕنۍ بچیو نہٕ۔ تَمہِ ساتہٕ تہِ آو حملہٕ کرنہٕ اَتھ ایرانس پٮ۪ٹھ امریکی طرفہٕ۔ تَمہِ ساتہٕ ییٚلہِ بچیو، تَمہِ ساتہٕ ییٚلہِ ایران روٗد، انشاءاللہ ایرانس کامیٲبی آسہِ بے شک۔ بے شک چھُ حق غالب گژھان باطلس پٮ۪ٹھ، بے شک، بے شک۔ أسۍ چھِ تمام مومنن تعزیت تہِ کران، تمام یِم تہِ وٕنکیٚس تعزیتس منٛز چھِ، أسۍ چھِ اَمے موٗجوٗب آمٕتۍ مومنن ہُنٛد دِل، یُس یہِ دِلُک قرار چھُ گوٚمُت، یہِ اَمے سۭتۍ ییٚلہِ أسۍ یِکوَٹہٕ گژھو، جناب فاطمۃ الزہرا دی اَسہِ دُعا، أسۍ تہِ دِمو یِمن شہیٖدن بیٚیہِ آلو۔ وٕنکیٚس أسۍ پکراوان وۄنۍ، وقت چھُ واریاہ کم، مۄختصر وقتس منٛز یا عباس یِم یِن، یِم کرن دعا خوٲنی پیش۔ بسم اللہ۔ برشان محمد و آل محمد صلوات۔ ہم عاشقان رہبر، ہم پیروان حیدر، ہم ہیں حسین پیرو، ہم ہیں خمینی لشکر۔ ہم عاشقان رہبر، ہم پیروان حیدر، ہم ہیں حسین۔ ڈرتے نہیں کسی سے، یہ بات سن زمانے، رہبر ہے خامنائی، ان کے ہم سپاہی، عارف حسینی قائد، ہم ہیں خمینی لشکر، ہم عاشقان رہبر، ہم پیروان حیدر، ہم ہیں حسینی پیرو، ہم ہیں خمینی لشکر۔ رہبر کی پیروی میں القدس ہے چھڑانا، گونجے گا اس زمین پر پھر زینبی ترانہ۔ پارہ چنار ہم ہیں، عاشق فدائی ہم ہیں، ہم زینبی ہیں لشکر، ہم ہیں خمینی لشکر، ہم عاشقان رہبر، ہم پیروان حیدر، ہم ہیں حسینی پیرو، ہم ہیں خمینی لشکر۔ سن لو سعودی نسلو، تیرے بھی دل ختم ہیں، تم شجرۂ خبیثہ، تجھ میں تو اب نہ دم ہے، تم ہو یہودی پیرو، تم ہو یزیدی لشکر، تیرا حساب کر لیں، ہم ہیں خمینی لشکر، ہم عاشقان رہبر، ہم پیروان حیدر، ہم ہیں حسینی پیرو، ہم ہیں خمینی لشکر۔ کہتا نمل ہے تم سے، سر سے کفن کو باندھو، ہے عاشق شہادت، ہو تو گھروں سے نکلو، جو دشمنان دین ہیں، ان کو سبق سکھاؤ، مہدی کے تم ہو نوکر، تم ہو خمینی لشکر، ہم عاشقان رہبر، ہم پیروان حیدر، ہم ہیں حسینی پیرو، ہم ہیں خمینی لشکر۔ سلامتی رہبر معظم بلند تر صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ نوحہ خوانن چھِ گُزٲرِش یِوان کرنہٕ، اگر نِچ نزدیٖک چھِ، تِمن تشریٖف جلدی، تِکیٛازِ وقتُک چھُ واریاہ خیال تھاوُن۔ آز چھُ شام تہِ واریاہ لۄکُٹ، تہٕ تِم انن جلدی تشریٖف یتھ امام بارس منٛز، تِکیٛازِ وقت چھُ واریاہ نزدیٖک۔ امہِ برونٛہہ تہِ مشتاق علی یَس دِمو دعوت، اگر مشتاق علی چھُ یا سُہ آسہِ نہٕ، ساجد علی چھُ۔ امہِ برونٛہہ تہِ أسۍ ونو کیٛاہ اوس عظمت أمِس رہبر معظم سٕنٛز۔ اولاد سیدہ تھا وہ رہبر معظم، اولاد سیدہ تھا وہ رہبر معظم، شیروں کا شیر تھا وہ رہبر معظم۔ اولاد سیدہ تھا وہ رہبر معظم، شیروں کا شیر تھا وہ رہبر معظم۔ کرتا تھا بات حق کی یزیدیوں کے سامنے، کرتا تھا بات حق کی یزیدیوں کے سامنے، آنکھوں میں آنکھیں ڈال کے وہ رہبر معظم، آنکھوں میں آنکھیں ڈال کے وہ رہبر معظم۔ کب بھلا ڈرا سکا دنیا کا کوئی خوف، کب بھلا ڈرا سکا رہبر کو دنیا کا کوئی خوف۔ حیدر کا تھا غلام وہ رہبر معظم، حیدر کا تھا غلام وہ رہبر معظم۔ سر پہ تھا ہاتھ اس پر امام رضا کا بھی، سر پہ تھا ہاتھ اس پر امام رضا کا بھی۔ 14 کے سائے میں تھا وہ رہبر معظم، 14 کے سائے میں تھا وہ رہبر بہٕ دِمہٕ وۄنۍ دعوت مشتاق صٲبَس، تِم کَرَن نوحہ خوٲنی۔ مشتاق صٲبَس اگر نہٕ چھُ تہٕ ساجد علی یِن۔ بیٚیہِ چھِ گُزٲرِش مومنَن، تِم وۄتھن تھوٚد، اگر نوحہ کَرَن، مۄختصر مۄختصرٕے کَرو، تِکیٛازِ وقتٕچ نزاکت چھِ۔ أسۍ کَرو تعزیت تسلیت پیش۔ تہٕ بسم اللہ۔ بشان محمد و آل محمد صلوات۔ ودان بدناس چھِ کران زینب۔ تمہِ ودنہٕ لرزان زمیٖن آسمان۔ خوٗنِ جگر ٲس ہاران زینب، خدایا مےٚ أزرو سورُے جہان۔ ودان گاتھ بدناس چھِ کران زینب۔ تمہِ ودنہٕ لرزان زمیٖن آسمان۔ خوٗنِ جگر ٲس ہاران زینب، خدایا مےٚ أزرو سورُے جہان۔ ودان گاتھ بدناس چھِ کران زینب۔ تمہِ ودنہٕ لرزان زمیٖن آسمان۔ خوٗنِ جگر ٲس ہاران زینب، خدایا مےٚ أزرو سورُے جہان۔ بہٕ یِمہٕ گرٛاو کر کٲس، گٔیِم پارٕ جگرس۔ گوٚو بس مرگس، مےٚ گوٚو بیدار۔ بہٕ یِمہٕ گرٛاو کر کٲس، گٔیِم پارٕ جگرس۔ گوٚو بس مرگس، مےٚ گوٚو بیدار۔ گتھ میدانس چھِ روز سورُے جہان۔ کران لیل بدنام سرور حسین۔ کوٚرُکھ شاہ زینس تانہٕ مزار۔ کران لیل بدنام سرور حسین۔ کوٚرُکھ شاہ زینس تانہٕ مزار۔ رس رس دستان چھےٚ کڑان زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ وتہِ وتہِ ژھانڈان حضرت عباس۔ تس بٲے خاصس آلو دِوان۔ وتہِ وتہِ ژھانڈان حضرت عباس۔ تس بٲے خاصس آلو دِوان۔ وتہِ وتہِ ژھانڈان حضرت عباس۔ تس بٲے خاصس آلو دِوان۔ حیدر۔ دریا حیران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ گٔے لد دریا حیران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ کران ٲس تس گرٛام غمخوار بایو۔ نارس تٔرۍ جُلا۔ کران ٲس تس گرٛام غمخوار بایو۔ نارس تٔرۍ جُلا۔ أنٛدِ أنٛدِ بدنس پھیران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ أنٛدِ أنٛدِ بدنس پھیران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ قداوار بایو نانی مےٚ شُرٕ۔ تٔمۍ بے عارض کیُن آزار۔ قداوار بایو نانی مےٚ شُرٕ۔ تٔمۍ بے عارض کیُن آزار۔ تس شان ژٔٹمٕتۍ تلوان زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ تس شان ژٔٹمٕتۍ تلوان زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب۔ خدایا، مےٚ حض روز سورُے جہان۔ مےٚ اسیٖری چھے، کتہِ چھُم اصغر؟ تس شیٖر خوارس آو زہر کان۔ مےٚ اسیٖری چھے، کتہِ چھُم اصغر؟ تس شیٖر خوارس آو زہر کان۔ خوٗنے جگر ٲس ہاران زینب، خدایا مےٚ از روٗد سورُے جہان۔ وتہِ وتہِ تس ٲس ژھانٛڈان زینب، خدایا مےٚ از روٗد سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب، خدایا مےٚ از روٗد سورُے جہان۔ خوٗنے جگر ٲس ہاران زینب، خدایا مےٚ از روٗد سورُے جہان۔ سٮ۪ٹھاہ بیوٗٹھ بیوٗٹھ جناب زینب سفر۔ پھِران پنٕنۍ مسافری شامس اندر۔ امام رٕژ امام شام، شام اوس ودان۔ جناب زینب لجے کُن صدا دِوان۔ منٛز شٲمِیَن خدایا، ژھٹہِ نال زینبن۔ منٛز شٲمِیَن خدایا، ژھٹہِ نال زینبن۔ حصہٕ عام سٮ۪ٹھاہ مُصیٖبت، خم کوٚر مےٚ وٲے دکن۔ حصہٕ عام سٮ۪ٹھاہ مُصیٖبت، خم کوٚر مےٚ وٲے دکن۔ پھِران سُہ ظُلمہٕ کٮ۪ن ورقن۔ پھِران سُہ ظُلمہٕ کٮ۪ن ورقن۔ جناب زینبن۔ ٲسۍ گژھان غٲبی صدا۔ حسین ژےٚ لگیو فدا۔ ٲسۍ گژھان غٲبی صدا۔ حسین ژےٚ لگیو فدا۔ ژےٚ کتہِ چھُے سر، ییٚتہِ چھُے بدن۔ ووٚد جناب زینبن۔ ژےٚ کتہِ چھُے سر، ییٚتہِ چھُے بدن۔ ووٚد جناب زینبن۔ ٲسۍ گژھان غٲبی صدا۔ حسین ژےٚ لگیو فدا۔ ٲسۍ گژھان غٲبی صدا۔ حسین ژےٚ لگیو فدا۔ کتہِ چھُے سر، ییٚتہِ چھُے بدن۔ ووٚد جناب زینبن۔ در دلو مےٚ روٚٹ مزار۔ کم کم لال زار۔ در دلو مےٚ روٚٹ مزار۔ کم کم لال زار۔ پیوم ہیٚرِتھ سورُے چمن۔ ووٚد جناب زینبن۔ پیوم ہیٚرِتھ سورُے چمن۔ ووٚد جناب زینبن۔ بوے چھم چٲنۍ کٲنۍ گژھان۔ بیٚنٮ۪ن چھِ بٲے سٕنٛز ماے آسان۔ بوے چھم چٲنۍ کٲنۍ گژھان۔ بیٚنٮ۪ن۔ بیٚنٮ۪ن چھِ بٲے سٕنٛز ماے آسان۔ ماے چھَم چانہِ گژھان۔ بیٚنٮ۪ن چھِ بٲے سٕنٛز ماے آسان۔ زانن تِمے یِمن راوَن۔ خود جناب زینبن۔ زانن تِمے یِمن راوَن۔ خود جناب زینبن۔ میانہِ اصغر سُمبلو۔ خدیجہ شۄنٛگ ہم نو گُلو۔ میانہِ اصغر سُمبلو۔ خدیجہ شۄنٛگ ہم نو گُلو۔ ژٕ چھکھ تتہِ منٛز جنتن۔ خود جناب زینبن۔ ژٕ چھکھ تتہِ منٛز جنتن۔ خود جناب زینبن۔ جوان اکبرو۔ چلی ژےٚ ژھانڈان مادرو۔ جوان اکبرو۔ چلی ژےٚ ژھانڈان مادرو۔ دِوان سُہ مقبرن۔ خود جناب زینبن۔ جوانی دِوان سُہ مقبرن۔ خود جناب زینبن۔ شاہ سُنٛد یادگار۔ اوس أمِس تازَے بہار۔ اکبرن۔ روٗدُم نہٕ کانٛہہ غم خار دردِل بھاے کتھ کرتن۔ پٔکِم تہِ چھی، پٔکِم تہِ چھی تتھ عیٖد شام سفرس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بھاے عباسا۔ تُل تو علم لگیو علمدارو علمدٲری۔ زانان چھَس میٚژِ تل تہِ ٲسی بھاے اوٚش جٲری۔ تُل تو علم لگیو علمدارو علمدٲری۔ زانان چھَس میٚژِ تل تہِ ٲسی بھاے اوٚش جٲری۔ پھیران چھُکھ لرِ لرِ ژٕ وٕچھ حق نوٗر روے سکیٖنس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بھاے عباسا۔ پھیران چھُکھ لرِ لرِ ژٕ وٕچھ حق نوٗر روے سکیٖنس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بھاے عباسا۔ تیٚلہِ کیٛازِ روٗدُکھ ژھایہِ کُن وٲیِس دِتُکھ تسلا؟ ییٚلہِ بھاے وتہِ لیٚلہٕ اوس کران مظلوٗمِ کربلا۔ تیٚلہِ کیٛازِ روٗدُکھ ژھایہِ کُن وٲیِس دِتُکھ تسلا؟ ییٚلہِ بھاے وتہِ لیٚلہٕ اوس کران مظلوٗمِ کربلا۔ تلوار شانن دی صدا لگیو عباس ناوس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بھاے عباسا۔ تلوار شانن دی صدا لگیو عباس ناوس۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بھاے عباسا۔ کُنہِ پٲٹھۍ میٚژِ تل نیر نٮ۪بر بھاے عباسا۔ مرگن بہٕ أنۍ مٕژ زیچھ چھَس زینب، چھےٚ اوٚش ہاران مُشکِل مےٚ چھُم شامُک سفر بابو کرُن آسان۔ نجف ترٛٲوِتھ بہٕ چھَس یِکھنا نجف ترٛٲوِتھ بہٕ چھَس کیٛاہ چھُم گُزران۔ مُشکِل مےٚ چھُم شامُک سفر بابو کرُن آسان۔ بے کس دِوان ودنہٕ صدا، وتھ کر سا گھر پانو۔ حضرت عباس کتہِ نیرِ وۄنۍ میٚژِ تل نٮ۪بر؟ بے کس دِوان۔ شامِ غریب ووت جنابِ زینب۔ وۄنۍ دِوان ژھانٛڈان عباس علی۔ شامِ غریب ووت جنابِ زینب۔ وۄنۍ دِوان ژھانٛڈان عباس علی۔ وُنہِ کینٛہہ کُنہِ یِکھنا۔ وُنہِ کینٛہہ کُنہِ یِکھنا۔ صحرایہِ کربلا درٛاے برملا سۭتۍ معمار عابدین شاہ۔ صحرایہِ کربلا درٛاے برملا سۭتۍ معمار عابدین شاہ۔ سُہ ٲس دِوان وَدنہٕ صدا۔ او بایہِ عباسا۔ سُہ ٲس دِوان وَدنہٕ صدا۔ او بایہِ عباسا۔ کرٛیوٗٹھ پیوٚن کربلا پوشہٕ رُخشان۔ گوٚژھ دیوان۔ نیزٕ پٮ۪ٹھ اوس کرٛہُن اوسُکھ وٕچھان۔ سۭتۍ روٗز أمۍ ہمراہ۔ او واے عباسا۔ سۭتۍ روٗز أمۍ ہمراہ۔ او واے عباسا۔ مرگٕچ باے کیٛاہ کیٛاہ ہاوان۔ مرگٕچ وتہِ پٮ۪ٹھ سامان۔ مرگٕچ باے کیٛاہ کیٛاہ ہاوان۔ مرگٕچ وتنٕے پٮ۪ٹھ سامان۔ مرگٕچ باے کیٛاہ کیٛاہ ہاوان۔ مرگٕچ وتنٕے پٮ۪ٹھ سامان۔ مرگن کٔر سجدہ۔ او باے عباسا۔ مرگن کٔر سجدہ۔ او باے عباسا۔ او باے عباسا۔ جزاکم ربکم، جزاکم ربکم۔ ییٚلہِ أسۍ وٕچھان چھِ رہبر معظم سٕنٛز عظمت، ییٚلہِ أسۍ پھِران چھِ، کوٗتاہ چھُ کوٚرمُت أمۍ دیٖنہٕ خٲطرٕ، کۭژاہ پیٚمٕژ یہِ قۄربٲنی۔ اکھ سلام تِمن شہیٖدن کرو سارنٕے أسۍ، اکھ سلام۔ أسۍ چھِ آمٕتۍ سلام کرنہِ تِمن یِم تعزیت، یِم تسلیت آمٕتۍ دِنہِ أسۍ تِمن۔ دَپان ییٚلہِ أسۍ وٕچھان چھِ، پگاہ چھُ نٔیِم، ییٚلہِ أسۍ وٕچھان چھِ، یہِ ہسا چھُ باقر صدر، ییٚلہِ شامس منٛز یِتھَے پٲٹھۍ عراقس منٛز قیام پیوٚو کرُن باقر صدرس، دَپان تَمہِ ساتہٕ تہِ کوٚر حُکام، وقتٕکۍ ظٲلمن کوٚر حٲکِم باقر صدر، یہِ کوٚرُکھ گرفتار، تٔمۍ سُنٛد چھُ وفاتُک، تٔمۍ سُنٛد چھُ شہیٖدُک، 9 اپریل چھِ تٔمۍ سٕنٛز شہادت، بیٚیہِ تٔمۍ سٕنٛز بنت الہدیٰ، یۄس تِمن ہمشیر اوس۔ دَپان کوٗتاہ ظُلُم چھُ گوٚمُت، مومنن چھُ بے شک روزُن، یہِ مایوس چھُنہٕ گژھُن کِہیٖنۍ، کوٗتاہ ظُلُم چھُ اَمہِ برٛونٛہہ تہِ گوٚمُت۔ باقر صدرس ییٚمہِ ساتہٕ شہیٖد آو کرنہٕ، تٔمِس پھٲسۍ آیہِ دِنہٕ، دَپان صدامن بدبختن کوٚر یہِ اعلان، دوٚپنکھ، ہیو، یُس کربلا چھُ گوٚمُت، تَمہِ ساتہٕ چھِ ظالمن گٔمٕژ اکھ غلطی، تِمو چھِ ترٛٲومٕژ حضرت زینب، دَپان یۄس بنت الہدیٰ اوس، دَپان تٔمِس تہِ آیہِ پھٲسۍ دِنہٕ، یوٗتاہ ظُلُم چھُ آلِ رسوٗلن گوٚمُت۔ دَپان مایوس چھُنہٕ گژھُن کِہیٖنۍ۔ دنیا کے سب یزید اسی غم میں مر گئے، دنیا کے سب یزید اسی غم میں مر گئے، سر مل گیا حسین کا، بیعت نہیں ملی۔ دنیا کے سب یزید اسی غم میں مر گئے، سر مل گیا حسین کا، بیعت نہیں ملی۔ دَپان چھِ دُنیہٕچ رٲچھ روٗزمٕژ، ییٚمہِ ساتہٕ تہِ حق اوس گژھان، زِندٕ اوس گژھان، کوٗشِش ٲسۍ کران یَتھ کایناتَس منٛز، یِم تہِ نیک چھِ کایناتَس منٛز، پروردگارَن، تِم ٲسۍ یِوان بٲطلَس مُقابل۔ تیٚلہِ چھِ یہِ یوٚت تامَتھ ووتمُت اَسہِ تام، سٲنۍ ذِمہٕ دٲری تہِ چھِ، بیٚیہِ چھِ سٲنۍ اَکھ ذِمہٕ دٲری، اَکھ بٔڑ بار ذِمہٕ دٲری۔ أسۍ کَرو دُعا اِمامِ زمانَس، یوٗسف زہرا، اگر سُہ ظہوٗر کَرِ، سُے کَرِ یَتھ کایناتَس عدل و انصاف۔ أسۍ منٛگو دعا، دعایہِ امام زمانس خٲطرٕ۔ بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين۔ مومنن کِتھ پٲٹھۍ گژھِ وۄنۍ تسلی، ییٚلہِ أسۍ کربلاہُک ذِکِر چھِ گژھان، تسلی چھُ نیران اِنسانس۔ ییٚلہِ اوٚش چھُ ہاران، جناب فاطمۃ الزہرا چھُ دُعا دِوان۔ جناب فاطمۃ الزہرا چھِ خواہش، ییٚلہِ مومن چھُ سمان، سُہ چھُ خۄش گژھان، دَپان چھُ، "ہے، میٲنِس حسینَس نہ دِتُکھ نہٕ وَدنہٕ۔" تِکیٛازِ حسین علیہ الصلوۃ والسلام سُہ شہید اعظم یَتھ کائناتَس منٛز قیامتَس تام نیرِ نہٕ حسینَس ہیوٗ مظلوٗم کانٛہہ، حسینَس ہیوٗ عظمت ییٚمِس چھِ قیامتَس تام نیرِ نہٕ أمِس شہیدَس ہِش عظمت کٲنٛسہِ، نہ چھُ کانٛہہ یوٗتاہ مظلوٗم۔ دَپان ییٚلہِ حسین شہید آو کرنہٕ، حضرت زینبن کوٗتاہ صبر پیوس کرُن۔ دَپان اکھ وقت ووت، ییٚلہِ شہداء ترٲیِکھ قتل گاہس منٛز، دَپان فضہ آیہِ، فضہ آیہِ ودان ودان ووٚنُن جناب زینبس، دوٚپنس، خبر چھیہِ، عمر سعدن چھُ حُکم کوٚرمُت گُرٮ۪ن بدلٲیِو ناو، نٔے ناو ترٲیِو، یِمن کیٛاہ چھُ کرُن؟ تِکیٛازِ یِمن شہیدن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ چھِ وۄنۍ گُرۍ دورناوٕنۍ۔ دَپان حضرت زینبن ییٚلہِ بوٗز، دَپان درٛایہِ ووٚژھ، اُستاد پان چھُ ماران، ہے، یہِ اوسا پَرٕ میٲنِس بٲیِس حسین علیہ الصلوۃ والسلامس؟ دَپان جناب زینب اوس پتہٕ پتہٕ آسان پننِس بٲیِس برونٛہہ پکان۔ رہبر معظمس کرو سلام، أسۍ چھِ وٕنکیٚس سٲری آمٕتۍ۔ تس نِش چھِ پوٗرٕ کائنات دِوان، پرٛٮ۪تھ دیٖنُک چھِ دِوان، پرٛٮ۪تھ دیٖنُک ادیانُک چھِ تس نِش دِوان، تِم تہِ چھِ ودان۔ مگر حسینس اوس، حضرت زینبس اوس نہٕ کانٛہہ یُس تس نِش دِیہِ ہا۔ حضرت زینبس کیٛاہ آو کرنہٕ بعد از کربلا؟ دپان عمر سعدن کوٚر حُکم، دپان ییٚمہِ تلوارِ سۭتۍ، ییٚمہِ خنجرٕ سۭتۍ حسین شہید آو کرنہٕ، اَمے خنجرٕ سۭتۍ گٔے حضرت زینبس ژادر کلہٕ پٮ۪ٹھ نِنہٕ۔ جناب زینبن کم عرضہ آسن کٔرمٕتۍ، أسۍ ٲسۍ تس تہِ آمٕتۍ دِنہٕ تِمنٕے اہلِ بیتن یِمن شبن منٛز۔ یاد چھِ کران شہدا، مگر جناب زینبن کیٛاہ کوٚر تمہِ ساتہٕ؟ ییٚلہِ جناب زینبس کوفہٕ کِس بازرس منٛز کَنہِ چھِ لایان، برقعہٕ چھِ نِوان، جناب زینبن کم عرضہ آسن کٔرمٕتۍ، اکھ یا زٕ مِصرٕ پرٕ تبرکن۔ محبو ایران چھُ وٕنکیٚس تہِ قاسم سلیمانیَس ژھانڈان، یی نا وٕنکیٚس اَکہِ لَٹہِ۔ اَسہِ دی ہا تسلی، شہید حسن نصراللہ ژھانڈان، ابراہیم ضریحس ژھانڈان وٕنکیٚس تہِ۔ یِتھ پٲٹھۍ جناب زینب اوس پھیران کوفہٕ کٮ۪ن شام کٮ۪ن بازرن، حضرت عباسس ژھانڈان، تِتھے پٲٹھۍ چھِ ایرانٕکۍ وٕنکیٚس۔ تِم چھِ درٛامٕتۍ، پنٕنۍ اولاد چھِکھ نہٕ یاد، پنٕنۍ بٲے چھِکھ نہٕ یاد۔ تِمن چھِ یاد پٮ۪وان شہید حسن نصراللہ وٕنکیٚس۔ محبو۔